تہٕ کینٛہہ کلمات گٔے عرض یِمن تقریٖباتن پٮ۪ٹھ، یِم تبلیغ سۭتۍ ٲسۍ تھاوان تعلق۔ یہِ مےٚ پوٚر، سُہ ٲسِن بے ریا، خدا کٔرِن قبوٗل۔ یہِ تۄہہِ بوٗزوٕ، خدا کٔرِنو قبوٗل۔ اَسہِ سارنٕے کٔرِن مجلسن ہُنٛد اثر عطا۔ یہِ کتھ ما چھِ نٔو کتھ، یۄس تُہۍ وٕنکٮ۪ن بوٗزِو؟ یہِ چھِ حقیٖقتٕچ کتھ۔ یۄس حقیٖقت چھِ، سۄ چھےٚ نہ نوان، نہ پرانان۔ ییٚلہِ ییٚلہِ حقیٖقت یِیہِ بیان کرنہٕ، تَمیُک معنی گوٚو، یہِ حقیٖقت چھُ اَسہِ تبلیٖغ گژھان تِمن حالاتن ہُنٛد، یِم اَسہِ وٕنکیٚنَس چھِ۔ بار بار کوٚر عرض، یِم مجلس سانہِ باپتھ آیہِ مقرر تھاونہٕ معصومیٖنن ہٕنٛدِ طرفہٕ، تِمن منٛز چھُ پروردگار عالم سُنٛد دیٖن اَسہِ پھٔہلاوُن، تبلیغ کرُن، عمل کرٕنۍ۔ تہٕ خۄداے تعالیٰ سُنٛد دیٖن تہِ کیٛاہ گوٚو؟ یعنی عبادت کرٕنۍ وحدہ لا شریٖکس۔ عبادت یعنی یہِ کیٛاہ سا سُہ حاکم فرمایہِ، تہِ چھُ اَنُن بجا۔ یہِ کیٛاہ سا سُہ حاکم منع کرِ، تہِ چھُ ترٛاوُن۔ یِہوٚے چھِ عبادتٕچ کٲم۔ اَمہِ کامہِ باپتھ آیہِ انبیاء سوزنہٕ، کِتابہٕ سوزنہٕ، ٲخرس رحمت للعالمین صلی اللہ علیہ وآلہ وسلم سوزنہٕ، تہٕ تِمن حضرتن پتہٕ ائمہ طاہرینن ہُنٛد سلسلہٕ یُس تا روزِ قیامت پکہِ، یہِ آو سوزنہٕ اَمہِ مۄکھٕ یُتھ زن تمام دُنیاہس پروردگار عالم سُنٛد پیغام واتناوُن، خۄداے سٕنٛز وَتھ ہاوُن، شیطان سٕنٛزِ وَتہِ ہٕنٛز نِشاندِہی تہِ کران تہٕ امر کران پٔکِو خۄداے سٕنٛزِ وَتہِ، نہی کران ییٚتہِ شیطان سٕنٛزِ وَتہِ پٮ۪ٹھ پٔکِو۔ تِم فرماوان، اگر خۄداے سٕنٛزِ وَتہِ پٮ۪ٹھ پٔکِو، دُنیا تہِ گژھیو سرسبز تہٕ آباد، ٲخرتس منٛز تہِ لٔبِو نجات۔ اگر خۄدا نہٕ کردٕ شیطانِ رجیٖم سٕنٛزِ وَتہِ پٮ۪ٹھ پٔکِو، یہِ وَتھ چھو ابتداہس منٛز تہِ فریب، درمیانس منٛز تہِ، ٲخرس منٛز تہِ چھُ فریب، چھُ اَپُز۔ اَتھ وَتہِ پٮ۪ٹھ مہ پٔکِو، اگر اَتھ وَتہِ پٮ۪ٹھ پٔکِو، گوٚو تُہۍ گوٚو انبیاہن خلاف، اَتھ وَتہِ خلاف، خۄدایَس خلاف۔ تہٕ تُہُنٛد دُنیا تہِ گژھِ ٲخرس ختم تہٕ برباد، تُہُنٛد ٲخرت تہِ گژھِ ٲخرس ناکام۔ چھُ تُہۍ بوزان بار بار؟ تِکیٛازِ أسۍ چھِ مُسلمان۔ مُسلمان چھِ مُسلمان وَنان تَس، یُس خۄداے تعالیٰ سٕنٛدِ وحدانیتُک دیٖن کَرِ اختیار تہٕ پَتہٕ تُلہِ حلف، بہٕ ہسا چھُس حلف تُلان، بہٕ پکہٕ یتھ دیٖنس پٮ۪ٹھ، یہِ بناوٕ بہٕ زندگی ہٕنٛز عمل، ہم عبادتس منٛز، ہم دُنیہکٮ۪ن کارن منٛز۔ بہٕ نسا کرٕ نہٕ زانٛہہ تہِ وفادٲری اتھ دیٖنس کُنہِ حالتس منٛز۔ أمِس یہِ ونان چھِ مُسلمان۔ بنے یہِ خۄداے سٕنٛز جماعت۔ أمِس چھِ ونان مُسلمان۔ یُس یہِ اسلام چھُ، یہِ چھُنہٕ جناب رسالت مآبنٕے یوت اوٚنمُت اَسہِ۔ اسلام چھو خبرٕے تۄہہِ، وحدہ لا شریک مانُن، حاکم تسٕنٛدِس فرمانس پٮ۪ٹھ پکُن، عبادت تس کرٕنۍ، أتھۍ ونان اسلام۔ یہِ اوٚن تمام پیغمبرو اول پٮ۪ٹھٕ ٲخرس تام، لہذا تمام پیغمبرن ہُنٛد دعوت یُس چھُ، یہِ چھُ اَکُے، تبلیغ اَکُے، مقصد اَکُے، تہٕ لائحہ عمل اَکُے۔ تہٕ بنان چھِ تمام پیغمبر خداے سٕنٛدِ وحدانیتٕکۍ سفیٖر۔ پٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ پتہٕ ییٚلہِ یہِ پیغام دُنیاہس آو اولہٕ پٮ۪ٹھٕ ٲخرس تام، فمنهم مؤمن ومنهم کافر۔ اڑیو کٔرۍ تسلیٖم انبیاء، یعنی خدا وحدہ لا شریک تہٕ انبیاء کتاب، تِم پٔکۍ انبیاہن پتہٕ پتہٕ، تِم بنے مومن، تِم بنے حقیقی مسلمان۔ اڑیو کوٚر انکار خدایس تہِ، کتابن تہِ تہٕ پیغمبرن تہِ۔ تِم گٔے، تِمن ونان چھِ کفار۔ یِم زٕ مرحلہٕ چھِ پرٛٮ۪تھ پیغمبرس آمٕتۍ۔ چھُنہٕ اَکُے پیغمبر کِہیٖنۍ۔ کشمکش روٗزمٕژ چھےٚ پیغمبرن تہٕ بیٚیہِ تِمن کفارن، یِم وتھ ٲسۍ ژٹان یِمن پیغمبرن، یُتھ نہٕ خداے تعالیٰ سُنٛد دیٖن برونٛہہ پکہِ۔ قرآنِ مجیدس منٛز چھُ صاف اشارٕ، وَيَصُدُّونَ عَنْ سَبِيلِ اللَّهِ۔ تِم ہسا ٲسۍ خدایہِ چھےٚ وتھ اکھ، یہِ چھَس برونٛہہ کُن پکناوٕنۍ، مگر اکھ جماعت خدایس تہٕ نبیَن خلاف یۄس درٛاے، تِمو کوٚر انکار تہٕ تِمو دیُت ٹھوٚر اتھ وتہِ بُتھِ، یُس نہٕ برونٛہہ کُن پکہِ۔ ٹھوٚر دیُت۔ اتھ چھِ واریاہ قٕسم ٹھوٚر، کیٛاہ معنی گوٚو، کیٛاہ کیٛاہ، تہٕ یہِ ہیٚکہٕ نہٕ بہٕ وٕنکیٚنس ؤنِتھ کینٛہہ، تِکیٛازِ مےٚ چھِ وٕنکیٚنس مجلِس پنٕنۍ سٮ۪ٹھاہ ژھوٚٹ، تہٕ یہِ کوٚرمو اشارٕ۔ از تام یہِ مےٚ تۄہہِ عرض تہِ کوٚر وٕنیُک تام یتھ زندگی منٛز تہِ، یتھ ؤریس منٛز تہِ، وٕنکیٚنس تہِ بہٕ عرض کران، تہٕ اَسہِ چھُ احساس کرُن پننِس پانس، أسۍ چھِ یہِ ہسا مُسلمان چھِ، مومن چھِ، الحمدللہ، تہٕ اَسہِ چھُ منشوٗر مونمُت توحیٖدُک، نبوتُک، عدلُک، امامتُک، قیامتُک، یہِ چھُ اَسہِ سورُے مونمُت۔ تہٕ یِمن مجلسن منٛز چھُ یِہوٚے دعوت یِوان دِنہٕ، تُہۍ پٔکِو خۄداے سٕنٛزِ وَتہِ پٮ۪ٹھ۔ ییٚتہِ منٛز چھُ نجات، ییٚتہِ نہٕ خۄدایَس خلاف پٔکِو، اَتھ منٛز چھو ہلاکت دُنیاہَس منٛز تہِ ٲخرتَس منٛز۔ یہِ چھُ مُدعا تبلیغُک تمام پیغمبرن۔ یِہوٚے مُدعا چھُ پتہٕ پیغمبر آخر الزمان صلی اللہ علیہ وسلم۔ یِہوٚے مُدعا چھُ اہلِ بیت اطہار علیہم الصلوۃ والسلام۔ یِہوٚے مُدعا چھُ سرکارِ شہادت حضرت امام حسین علیہ الصلوۃ والسلام۔ صلوات پٔرِو۔ حاضرین، کربلاہس چھِ سٲری خراج عقیدت پیش کران۔ یہِ چھِ مُبارکٕچ کتھ۔ اتھ چھےٚ بشارت۔ کانٛہہ طاقت ہیٚکہِ نہٕ کربلہٕکِس واقعس ختم کٔرِتھ دُنیا منٛز۔ اتھ چھُ تجربہٕ تہِ مُبارک۔ مگر اکھ چیٖز چھُس بہٕ عرض کران بار بار، اتہِ گژھِ وٕچھُن امام حسین علیہ الصلوۃ والسلام سُنٛد موقف کیٛاہ چھُ۔ اکھ وَنہِ اکھ چیٖز، بیٛاکھ وَنہِ بیٛاکھ چیٖز، بیٛاکھ وَنہِ بیٛاکھ چیٖز۔ مگر قرآن چہِ روشنی منٛز نہایت بھروسہٕ سان چھُس بہٕ عرض کران ہمیشہِ، امام حسین سُنٛد موقف چھُ یِتھ پٲٹھۍ، یہِ کیٛاہ سا پیغمبرو اوٚن، پتہٕ اوٚن تمیُک تجدیٖد کوٚر حضرتن صلی اللہ علیہ وآلہ وسلم، پتہٕ امیر المومنینن، پتہٕ حضرت سیدہ علیہ الصلوۃ والسلام، پتہٕ حضرت امام حسن علیہ السلام، پتہٕ امام حسین، آدم سٕنٛدِ پٮ۪ٹھ اوٚتتام۔ تمیُک معنی گوٚو، اگر تمہِ ساتہٕ آسہٕ ہن ظٲہِر کِس عالمس منٛز رسول خدا صلی اللہ علیہ وآلہ، تِم نیرہن پانے شمشیر ہٮ۪تھ منافقن سۭتۍ جہاد۔ وۄنۍ ٲسۍ نہٕ تِم کینٛہہ، وۄنۍ چھِ تِہنٛدۍ فرزند، فرزند یٲتۍ نہٕ، اُمتٕکۍ ترٛیٚیِم امام، واجب الاطاعت۔ یہِ چھُ نُمایندگی کران تمام پیغمبرن ہٕنٛز، توحیٖدٕچ، پننٮ۪ن اسلافن ہٕنٛز۔ پتہٕ چھِ شہادت دِوان کربلاہس منٛز۔ روزان چھُ دیٖن باقی، انبیاءن ہُنٛد مقصد باقی، توحیٖد باقی، عدل الہی باقی، پیغمبر خداے سُنٛد قرآن سنت باقی، ائمہ طاہرینن ہٕنٛدۍ فرامین باقی، روزان چھُ اسلام باقی، اسلام چھُ روزان باقی۔ امے لحاظ چھُ وٕچھُن کربلا أتھۍ دٲیرس منٛز۔ امہِ دٲیرٕ گژھِ نہٕ نٮ۪بر نیرُن، یعنی نبوت کہِ دٲیرٕ نہٕ کِہیٖنۍ۔ اکھ سوٗت نہٕ کربلا نبوت کہِ دٲیرٕ نٮ۪بر۔ خبر مےٚ ما آسہِ تۄہہِ کُنہِ ساتہٕ عرض کوٚرمُت؟ یُس شاہ صٲبُن خاندان چھُ دِلہِ ہُنٛد، حضرت شاہ ولی اللہ محدث دہلوی رحمۃ اللہ علیہ، تِمن چھِ فرزند واریاہ۔ اکھ چھُ شاہ عبدالعزیز مرحوم، یِمو تحفہ اثنا عشری لیٚچھ شیعن خلاف۔ تِمو چھِ کِتاب اکھ لیٚچھمٕژ سر الشہادتین۔ مےٚ چھُ ییٚتہِ اِشارے یوت کرُن۔ اتھ اِشارس منٛز کرٕ بہٕ تۄہہِ بیان، امام حسن یِم شہیٖد گٔے، یِم گٔے نہٕ امام حسن شہیٖد، یِم گٔے پیغمبر خدا شہیٖد۔ یِم امام حسین شہیٖد گٔے، یِم گٔے نہٕ تِم حضرت شہیٖد، یِم گٔے پیغمبر خدا شہیٖد۔ سر الشہادتین۔ اکھ شہادت دِژٕس پروردگار عالمن پننِس نبیَس گرِ، حضرت امام حسن مجتبیٰ سٕنٛدِ وٲسِتھ۔ بیٛاکھ شہادت دِژٕن پننِس پیغمبرس میدانِ کربلاہس منٛز۔ گویا اگر امام حسن مجتبیٰ سٕنٛدِس دورانس منٛز نبی آسہِ ہے، جنگ اوس کرُن پانہٕ نبیَس۔ چھُ امہِ منٛز یہِ نیران بالکل امیُک نتیٖجہٕ۔ اگر کربلاہس منٛز ظٲہری طور حضرت آسان، ظٲہری، بٲطن چھُ ٲسِتھ، بٲطن حیات چھُ برابر، تہٕ ظٲہرس منٛز آسان، تِمن اوس پانہٕ وۄتھُن جنگ کرُن۔ گوٚو حضرت امام حسن سٕنٛز شہادت چھےٚ رسول سٕنٛز شہادت صلی اللہ علیہ وآلہ۔ حضرت حسین علیہ السلام سٕنٛز شہادت چھےٚ رسول سٕنٛز شہادت۔ أتھۍ دٲیرس منٛز گژھِ کربلا زانُن، امہِ نٮ۪بر نہٕ کِہیٖنۍ۔ امہِ نٮ۪بر گوٚو کربلا تہٕ یہِ گوٚو خواہشاتن تحت، بالکل خواہشاتن تحت۔ یہِ کرٕ بہٕ عرض۔ وۄنۍ کیٛاہ چھُ اَسہِ فرض؟ کوتاہ بوٗز، کوتاہ بوزو، کوتاہ چھُ بوزُن، کوتاہ چھُ پَرُن، کَتھ چھِ اَکٕے۔ اَسہِ چھُ اطاعت کَرُن خۄدایَس تہٕ رسوٗلَس، بیٚیہِ ائمہ طاہرینَن۔ أتھۍ منٛز چھُ سانہِ باپتھ نجات، دُنیاہَس منٛز تہِ تہٕ ٲخرتَس منٛز تہِ۔ یِہوٚے پیغام دیُت کربلا پتہٕ حضرت امام زین العابدین علیہ الصلوۃ والسلام، یِم زن ژوٗرِم امام معصوم چھِ اُمتٕکۍ۔ اکھ منزل چھُ امام علیہ السلامس، بابہٕ صٲبس سۭتۍ کٔرٕن ہجرت گۄڈٕ پٮ۪ٹھَے۔ یپٲرۍ بابہٕ صٲب ٲسۍ تشریف نِوان، یِم ٲسۍ سۭتۍ سۭتۍ پکان۔ کربلاہس منٛز تہِ ٲسۍ سۭتۍ۔ کربلا تہِ وٕچھُکھ۔ تَمہِ پتہٕ ٲسۍ سۄ تہِ وٕچھُکھ، سۄ تہِ وٕچھُکھ۔ یعنی طوفان وٕچھُکھ، طوفان۔ کربلاہن تھوٚو نہٕ آلِ محمدن بیٚیہِ تِہنٛدٮ۪ن شیعن کِہیٖنۍ باقٕے۔ یعنی ہمت پھُٹ سٲرٕے۔ ییٚلہِ قیادتُک خاندانَے آو تحت و تاراج کرنہٕ، تَمہِ کٮ۪ن یِم باقٕے روٗدۍ بٲژ، تِمن کُس حوصلہٕ روزِ وۄنۍ؟ یِم معتقد چھِ اَمہِ خانوادٕکۍ پیغمبر خۄداے سٕنٛدِ، یُتھ نۄقصان وٕچھِتھ کۄس ہمت روزِ؟ پٮ۪ٹھٕ آو حکوٗمتُک تیوٗت زور، یُتھ نہ نامِ علی، نامِ حسن، نامِ حسین ہیٚیِو، یُتھُے ہیٚیِو، سر گژھِو جُدا۔ موٚکُس وۄنۍ۔ ٲخٕر کربلا چھُ برونٛہہ کُن پکناوُن۔ کربلا چھِ زٕ باب، اکھ گوٚو شہادتُک باب، شہادتُک باب کوٚر پانہٕ مکمل حضرت سید الشہداء علیہ الصلوۃ والسلام۔ مگر وۄنۍ اوس کربلا تُلُن تہٕ یہِ واتناوُن دُنیاہَس تبلیغس منٛز۔ گوٚو خۄداے سٕنٛدِ دیٖنُک تبلیغ اوس دُنیاہَس منٛز۔ یہِ واتنوو پتہٕ أسیٖری ہٕنٛدِس دورانس منٛز، یتھ شہرس یِم أسیٖر گٔے، حضرت امام زین العابدین، باقٕے یِم زن خانوادِ رسول چھِ، محترمات خواتین چھِ، یعنی رسول اللہ سٕنٛزٕ کورِ، یِم آیہِ أسیٖر کرنہٕ۔ یتھ شہرس آسہِ یِمو کوٚر تبلیغ وارٕ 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 وارٕ، تہٕ تمیُک اثر تہِ روٗد برابر پکان پکان پکان۔ تیوٗت اثر، تیوٗت اثر۔ پتہٕ روٗز نہٕ بنی امیین کانٛہہ سکتھ دِلن منٛز۔ لُکن ہٕنٛدٮ۪ن دِلن منٛز روٗزٕے نہٕ پتہٕ۔ یہِ چھُ تفصیٖل اکھ تاریٖخو تور گژھنہٕ۔ یعنی کامیاب گٔے شہادت۔ مگر تَمہِ پتہٕ یُس زن خاندان اوس بنی امیین ہُنٛد، تِم بیٖٹھۍ نہٕ پتھ کِہیٖنۍ تہِ۔ پتہٕ کوٚر تِمو اہلِ بیتن پٮ۪ٹھ تہِ بیٚیہِ دباو تہٕ دوستن پٮ۪ٹھ تہِ دباو۔ وۄنۍ چھِ امام اَمہِ وقتُک حضرت امام زین العابدین۔ وۄنۍ چھُ یِمن امامتُک پیغام واتناوُن۔ امامتُک پیغام واتناوُن۔ مگر چھا یہِ وار امام زین العابدین فرمایہِ، بہٕ چھُس امام؟ چھا دوستن یہِ نیٚبرٕ کنہِ یہِ طاقت تِم ونن، اسہِ فرموو پنٕنۍ ژوٗرِم امامن؟ سُہ چھُنہٕ سوالٕے۔ رٮ۪وایتس منٛز چھُ، ییٚلہِ مدیٖنہٕ واپس آے، حضرت امام زین العابدین علیہ الصلوۃ والسلام ٲسۍ یِوان سوال کرنہِ دیٖنٕکۍ مسٲیِل، مگر تِمن اوس نہٕ جُرأتھٕے۔ تِم ٲسۍ گۄڈٕ پردٕ ترٛاوان یِتھ پٲٹھۍ اتھ حُجرس۔ اپارِ ٲس آسان جناب زینب کبریٰ۔ پتہٕ ٲسۍ حضرت زینب کبریٰ علیہ السلامس یہِ عرض کران، آغس کٔرۍتو عرض، اسہِ چھُ دیٖنی مسلہٕ یہِ، اتھ کیٛاہ چھُ جواب؟ پتہٕ ٲس مخدرہ علیہ السلام گژھان امامس ہٮ۪وان جواب، تہٕ پتہٕ ٲس سۄ مخدرہ ہُمن دوستدارن ونان جواب۔ تِم ٲسۍ نیٚبرٕ کنہِ پتہٕ رٮ۪وایت کران، اسہِ ہسا کٔر رٮ۪وایت حضرت زینب کبریٰ۔ یہِ اوس نہٕ تِمن منٛز جُرأت تِم ونن حضرت زین العابدین۔ وۄنۍ وٕچھِو مقام نیابتُک کیٛاہ چھُ حضرت زینب کبریٰ علیہ الصلوۃ والسلام۔ کوٗتاہ تھزر چھُ أمِس منٛز۔ بچووُن اَمہِ ساتہٕ امامت۔ مگر کارِ امامت چھُس کرُن۔ کارِ امامت کیٛاہ چھُ؟ أمِس چھُ سُہ کار کرُن یُس انبیاہو چھُ کوٚرمُت، یُس یِہِنٛدیو اسلافو چھُ کوٚرمُت، سرکارِ دو عالمن چھُ کوٚرمُت۔ یعنی توحید، عدل، نبوت، امامت، قیامت، تزکیہ نفس، انسانیتٕکۍ آداب، انسانیتُک معاشر، دیٖن و دُنیاہُک نظام، صالح معاشر، صالح معاشر، امن، امان، حق رسی، حق دینی، داد رسی۔ اسلام ما چھُ نمازے یاژ چھِ پرنہِ؟ اسلام چھُ دُنیا تہِ شیرُن۔ دُنیا گژھِ صالح بنُن۔ یہِ چھُ اولہٕ پٮ۪ٹھ ٲخرس تام اسلام یِہوٚے۔ خۄدا چھُ یہِ اسلامس منٛز یژھان، یہِ گژھِ عبادت تہِ کرُن یِتھ پٲٹھۍ بہٕ ونس، دُنیا تہِ گژھِ سجاوُن یہِ یِتھ پٲٹھۍ ونس، یہِ گژھِ بااخلاق بنُن، یہِ گژھِ مومن بنُن، ادٕ بنہِ انسان، نتہٕ چھُنہٕ انسان کِہیٖنۍ تہِ، اگر نہٕ صفات مومنن ہٕنٛز آسہِ۔ یِتھ پٲٹھۍ وَنہٕ بہٕ ژھۄٹٮ۪ن لفظن منٛز، اصوٗلِ اسلام تہٕ فروعِ اسلام۔ یِم زَن تمام پیغمبرو أنۍ آنٛحضرتس سان، حضرت امام زین العابدین سٕنٛدیو یِم اسلافو سان یہِ اوٚن اسلام۔ یہِ چھُ اَکٕے کَتھ آدم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھ أمۍ سُنٛد جناب۔ وۄنۍ ما چھُ وار؟ وار چھُنہٕ کِہیٖنۍ۔ وۄنۍ وٕچھو طریٖقہٕ کیٛاہ چھُ۔ حضرت امام زین العابدیٖنن تھایہِ گۄڈٕ مجلس باب صٲبنہِ ژھایہِ ژھایہِ گرِ۔ اکھ۔ دوٚیِم، تِمو روٚٹ محراب۔ محرابِ عبادتس منٛز ٲسۍ تِم دعا کران۔ خۄدایس سۭتۍ کلام، مگر اسہِ پٲغام تٔتھۍ منٛز۔ اتھ چھِ کٲشِر پٲٹھۍ ونان ورگہٕ۔ خۄدایس سۭتۍ کلام، اسہِ پٲغام یپٲرۍ۔ تِکیٛازِ سیوٚد سیوٚد ما پننِس مجلس تھاوٕنۍ ممبر، سُہ چھُنہٕ کُنے۔ لَسُن بَسُن، سُہ تہِ خطرس منٛز۔ مگر یہِ آو رب العالمینس برونٛٹھ کنہِ، رب العالمینس برونٛٹھ کنہِ کٔرِن دعا۔ یِمن دعاہن منٛز تِم ٲسۍ آسان، راتس ٲسۍ آسان بیدار، عبادت کران، دۄہس ٲسۍ آسان روزٕ دار۔ توے چھِ سٲری علماء اسلام یِمن ونان امام زین العابدین علیہ السلام۔ صلوات۔ أتھۍ منٛز چھِ یِم دعا کران۔ ییٚمہِ ساتہٕ یِم دعا آیہِ جمع کرنہٕ، اتھ بنے پانٛژھ صحیفہ۔ مشہوٗر صحیفہ گٔے صحیفہ کاملہ۔ یِتھ پٲٹھۍ چھِ دعاہٕچ کِتاب، مگر ییٚمہِ ساتہٕ شرح چھِ علماء لیکھان اتھ صحیفس، شرح ییٚمہِ ساتہٕ لیکھان، تتھ منٛز چھُ تمام اسلام یِوان، اصوٗل اسلام، فروع اسلام، اصلاح اسلام، تزکیہ اسلام، انسان بناوُن مومن، یِم مقامات، یعنی مومن بناوُن پٔزۍ پٲٹھۍ، یُس اسلافن ہُنٛد، پیغمبرن ہُنٛد پیغام چھُ، یِہوٚے چھُ دِوان اتھ منٛز، یِم چھِ موجوٗد۔ أسۍ اگر پران چھِ، أسۍ چھِ ناواقف عربی نِش۔ چھِ پران پٔزۍ دعا۔ تہِ چھُ پرُن۔ تِکیٛازِ یہِ چھُ معصوٗم سٕنٛز زبان، یہِ چھِ الہٲمی کِتاب۔ اہلِ بیتن ہُنٛد کلام چھُ سارنٕے ہُنٛد الہٲمی۔ یہِ چھُ الہٲمی۔ یہِ چھُنہٕ شیعہ ونان، سُنی تہِ چھِ ونان پانہٕ۔ یہِ چھِ الہٲمی کِتاب۔ یہِ چھِ الہٲمی کِتاب۔ یہِ تہِ سارے أتھۍ زمانس منٛز چھُ امام زین العابدین علیہ السلام امامتُک سورُے فرض کران ادا، اَسہِ تھاوان برونٛٹھ کنہِ، اَسہِ نہٕ خبرٕے۔ تہٕ اَسہِ کٲنٛسہِ ما آسہِ خبر، یۄس مےٚ کِتاب لیٚچھ، اشکِ صبح گاہی، اشکِ صبح گاہی، تَتھ منٛز چھُ شاہ اسماعیل۔ اتھ کِتابہِ منٛز گٔژھِو پٔرِو، اگر آسہِ کٲنٛسہِ توفیٖق، یہِ پٔرِو۔ بہٕ وَنہٕ خُلاصہٕ اکھ۔ یِم ہسا 12 امام چھِ، یہِ چھُ مانان 12 امامن۔ شاہ صٲبُن یُس زوٚر چھُ مانان 12 امامن برابر۔ یِم آے ہدایت باپتھ، مگر یِہٕنٛز زندگی آسہِ سٮ۪ٹھاہ کم۔ زیادٕ عمر آیہِ نہٕ یِمن عطا کرنہٕ کِہیٖنۍ تہِ۔ أسۍ وَنوا یِمن گوٚو کارِ اِمامتس منٛز کانٛہہ خلل؟ دَپان نہ۔ دَپان تَمِچ مثال چھِ حضرت امام زین العابدین علیہ الصلوۃ والسلام۔ تِمن شدیٖد حالاتن منٛز ییٚمہِ ساتہٕ اوس، مگر تمام یہِ فرض امامت اوسُس، تہِ کوٚرُن ادا اُمتس پٮ۪ٹھ۔ یہِ چھُ أکِس سُنی علماء، اَسہِ چھُ احترام سٲری، یِم چھِ سٲری علماء، سٲنی علماء، سٲری۔ اَسہِ چھُ احترام، یِم چھِ علماء اسلام۔ اقرار کرو۔ اقرار کرو۔ گوٚو امام زین العابدین کوٚر برابر۔ وۄنۍ چھُ اَسہِ ژھانٛڈُن۔ ژھانٛڈُن، أسۍ کَتہِ ژھانٛڈو وۄنۍ؟ اَسہِ کۄس فرصت چھِ وٕنکیٚنَس، أسۍ ژھانٛڈو۔ مگر اَسہِ چھُ وٕنکیٚنَس زیادٕ کھۄتہٕ زیادٕ تقلیٖدی رِسالہٕ رَٹُن۔ تَتھ پٮ۪ٹھ کَرٕنۍ عمل، عبادت کَرٕنۍ تقلیٖدِ ذات، دُنیا ورتاوُن تقلیٖدِ ذات، تَمہِ نٮ۪بر نہٕ کِہیٖنۍ۔ بیٚیہِ یَتھ پٮ۪ٹھ تبلیغُک انحصار چھُ، سُہ گوٚو خطبہٕ۔ یہِ چھُ اَسہِ وراثت سارنٕے مُسلمانن، خاص طور شیعن چھےٚ وراثت مجلسِ عزا۔ یہِ چھُ اَسہِ زِندٕ تھاوٕنۍ برابر نسلن بعد نسل، نسلن بعد نسل۔ بہٕ ما گوس اورٕ یورٕ، مےٚ ما ژھیوٚن سلسلہٕ؟ یعنی مطلب چھُ یِہُنٛد، امام زین العابدین سُنٛد، سارنٕے یِمن حضراتن ہُنٛد، یۄس وراثت چھو اسلامٕچ، یہِ تھٲیِو برابر۔ یۄس وراثت یِمو دِژ پننِس سیرتِ مبارکس منٛز، سۄ تھٲیِو برابر۔ کربلٕچ شہادت چھِ منٛزٕ، سۄ چھِ ہیٚرمٮ۪ن شہادتن تہِ مُکمل کران۔ تَمہِ پتہٕ تہِ یِم شہادت گژھن امامِ عصر، امامِ زمانس تام، تِمن شہادتن تہِ چھِ آسان مقدم شہادت امام حسین علیہ السلام۔ یہِ چھُ ماضی تہِ رٹان، مستقبل تہِ رٹان۔ تَوَے کِنۍ اَمِچ وراثت کیٛاہ چھِ؟ اکھ، الامر بالمعروف والنہی عن المنکر، اطاعت خدا، اطاعت رسول صلی اللہ علیہ وآلہ وسلم۔ اشہد انک قد اقمت الصلاة وآتیت الزکاة وامرت بالمعروف ونہیت عن المنکر وأطعت الله ورسوله حتى أتاك اليقين۔ یہِ چھُ پیغام، یہِ چھُ عملہِ منٛز اَنُن۔ بہٕ چھُس شہادت دِوان، یا مولا، تۄہہِ تھوٚوُ نٮ۪ماز برپا، تَمیُک معنی گوٚو، أسۍ تہِ گژھو آسٕنۍ نٮ۪ماز گُزار۔ وآتیت الزکاة، زکوٰۃ کٔرٕو ادا، اَمیُک معنی گوٚو، اگر اَسہِ زکوٰۃ وٲجِب گژھِ، اَسہِ چھِ دِنۍ زکوٰۃ۔ اَسہِ چھَنہٕ وٕنکیٚنَس تِم شرٲیِط زکوٰۃ گژھِ اَسہِ وٲجِب، لہذا اَسہِ چھُ خُمُس، تَمیُک معنی گوٚو، أسۍ تہِ کَرو تُہُنٛد حق ادا، یَتھ تُہۍ شریٖک چھِو، پوٗنٛژمِس حِصَس، خُمسَس۔ یہِ گوٚو تبلیغ۔ وأطعت الله وأمرت بالمعروف ونهيت عن المنكر۔ رٕژ رٕژ کُن دِتو دعوت، بدی نِش کٔرِو، یعنی بنٛد، یہِ تہِ بدی پٮ۪ٹھ۔ یہِ چھُنہ کار خۄداے سُنٛد امر بالمعروف نہی عن المنکر۔ یہِ چھُنہٕ لۄکُٹ لفظ کینٛہہ، أتھۍ منٛز چھِ دیٖنیات تمام یِوان، آسمٲنی دیٖنن ہُنٛد مقصد۔ کیٛاہ چھُ ورتاوُن، کیٛاہ چھُنہٕ ورتاوُن، کیٛاہ چھُ صحیح، کیٛاہ چھُ غلط، کیٛاہ چھُ خۄدا تہٕ کیٛاہ چھُ شیطان۔ یہِ پرٛزنتھ دِژ پروردگارِ عالمن اِنسانس ییٚتہِ۔ یہِ وتہٕ ہاوَن وٲلۍ چھِ پیغمبر علیہ السلام۔ وأمرت بالمعروف ونهيت عن المنكر وأطعت الله ورسوله حتى أتاك اليقين۔ تۄہہِ کوٚروٕ اطاعت خۄدایَس، بیٚیہِ رسوٗلَس اطاعت۔ حتى أتاك اليقين۔ یقیٖن چھِ وَنان موتَس۔ تہٕ بہٕ چھُس اَتھ ترجمہٕ یِتھ پٲٹھۍ کران، ییٖتِس کالَس پَنُن سرِ مُبارک کوٚرُتھ پیش خۄدایہِ سٕنٛدِ بارگاہہِ منٛز۔ توٚتام اوسُکھ اطاعتِ خۄدا عملی کران، اطاعتِ خۄدا تہٕ رسول صلی اللہ علیہ وسلم۔ پَتہٕ توٚگ تِمو جنابو اَسہِ پَتہٕ عزادٲری۔ یہِ چھِ وراثت سٲنۍ۔ کِتھ پٲٹھۍ آیہِ پَکناونہٕ؟ بنی امیہ ہٕنٛدِس دورَس منٛز کِتھ پٲٹھۍ آیہِ پَکناونہٕ؟ بنی عباسن ہٕنٛدِس دورَس منٛز کِتھ پٲٹھۍ آیہِ پَکناونہٕ؟ پَتہٕ ایرانَس منٛز یِم بادشاہ گٔے پٲدٕ شیعن خلاف۔ تہٕ تِمن زمانن منٛز کِتھ پٲٹھۍ روٗد زِندٕ شیعہ، مران تہِ مگر عزادٲری وراثت تھاوان زِندٕ۔ پتہٕ آیہِ مۄغل یتھ دورس منٛز ہندوستان اپٲرۍ ایشیا مۄغل، تِمو تہِ تھوٚو نہٕ کِہیٖنۍ باقٕے عزادٲری۔ مگر شیعہ روٗدۍ اتھ وراثتس چھتہِ پٮ۪ٹھ دِوان پنُن پان تہٕ وراثت تھاوان قٲیِم۔ یہِ وراثت مۄکلے، اگر سانہِ دٔسۍ یہِ وراثت مۄکلے، أسۍ چھِنہٕ کِہیٖنۍ، کِہیٖنۍ۔ ییٚتہِ کٔشیٖرِ منٛز یۄس یہِ علماء تربیت دِژمٕژ چھےٚ مجلسن منٛز، خدا کٔرِنکھ رحمت، غریق رحمت، یا یِم ذاکرین چھِ ٲسمٕتۍ، تِم نا تِم زن بٔڑۍ ذاکر، یِم زَن مرثیہ نگار علماء ٲسۍ، یۄس وراثت تِمو اَسہِ دِژمٕژ مرثیہ ہٕنٛز، یا وعظ خوٲنی ہٕنٛز یۄس اَسہِ سۄ وراثت ترتیٖب دِژمٕژ چھَکھ، تِتھَے پٲٹھۍ کٔرِو تبلیغ، یِتھ پٲٹھۍ اہلِ بیت چھِ فرماوان، نۄمن نۄمن دٲیرن تحت، اَمہِ نٮ۪بر نیٖرزیو نہٕ کِہیٖنۍ تہِ۔ یہِ چھِ اکھ وراثت اَسہِ، یہِ چھُ اَسہِ زِندٕ تھاوُن۔ اکھ پُے درٛایہِ دُنیا منٛز، وۄنۍ چھِ نوٚم نوجوان، نوجوان۔ خۄداے تعالیٰ تھٲیِن یِم گُزرے، تِم گٔژھِن غریٖق رحمت۔ نۄمن تھٲیِن سارنٕے اظہر بلا محفوٗظ۔ اظہر بلا محفوٗظ۔ یہِ چھِ وراثت۔ وراثت ییٚمہِ ساتہٕ از دس گٔیہِ، پتہٕ چھُنہٕ کِہیٖنۍ تہِ۔ مالیو ماجیو تھوو وراثت۔ کیٛاہ تھوہو؟ زٔمیٖن۔ پتہٕ چھُو تُہۍ استعمال کران یا زِراعتس منٛز یا مکانہٕ بناونس منٛز۔ کران چھُو عٲش تہٕ آرام۔ گوٚو، تِمو چھُ اَسہِ تھوٚومُت اکھ انتظامہ زندگی ہُنٛد، أسۍ چھِ عٲش کران تہٕ پتہٕ گژھان تقسیٖم بُتھِ۔ وۄنۍ اگر آسہِ نہٕ کِہیٖنۍ تہِ، وراثتٕے آسہِ نہٕ، یہِ کوٚت گژھِ؟ أمِس چھُنہ گرٕ پتہٕ گرٕ گژھُن، یہِ چھُنہ وانگٕے یِہوٚے۔ وراثت گٔیہِ ختم۔ وراثت چھِ زٕ قٕسٕم۔ یہِ چھُ سایکالجی ہُنٛد مسلہٕ تہِ اکھ، وراثت۔ ناموس تہِ وراثت ونان، مےٚ چھُنہٕ تور تور گژھُن۔ یعنی اگر سۄ وراثت چھےٚ، چھَنہٕ تہِ کِہیٖنۍ۔ تٔتھۍ منٛز چھُ زیٖنُک بحث تہِ یِوان۔ یہِ چھِ وراثت۔ یِتھَے پٲٹھۍ چھُ دیٖن، یہِ چھِ وراثت۔ دیٖنٕکۍ احکام وراثت مُسلمانَس۔ عزادٲری ہِنٛدۍ سٲری رسم وراثت۔ اَتھ چھِ رٲچھ کَرٕنۍ۔ اکھ پُے، تٔمۍ کٔر یِتھَے پٲٹھۍ، مےٚ ووٚن، بٔنیو مےٚ ہِنٛدِ زمانہٕ پٮ۪ٹھ وٕنیُک تام، یِم زَن ٲسۍ مۄکلے۔ تِم مۄکلے، یِم یِمن ٲسۍ دَپان، یہِ وراثت ترٛٲیِو، عزادٲری امام حسین ترٛٲیِو، مۄکلے تِم۔ صد وجه شام و فرع بغداد رفت۔ علامہ اقبال۔ صد وجه شام و فرع بغداد رفت۔ شام تہِ گوٚو، شام ظُلُم مۄکلیو، رفت۔ بغداد، بنی عباس، تِم تہِ مۄکلی۔ دولت غرناطہ، غرناطہ خاندان چھُ ایران اوسمُت، دُشمنِ اہلِ بیت۔ تِم آو رفت، تِم گٔے، مگر حسین دائما از زخمش لرزان هنوز، تازه از تکبیر و ایمان هنوز۔ حسین زندٕ، تسُنٛد اللہ اکبر زندٕ، تسُنٛد امر بالمعروف زندٕ، تسُنٛد ماتم زندٕ۔ یِتھ پٲٹھۍ امام حسینن ووٚد، پیغمبر خداین ووٚد، حضرت زہران ووٚد، حضرت امینن ووٚد، حضرت حسن مجتبیٰ ہن ووٚد، پانہٕ امام حسینن تہِ ووٚد، بیٚنیو تہٕ کوریو تہِ ووٚد۔ پتہٕ آیہِ وراثت منٛز اَسہِ۔ یہِ چھُنہ تھاوُن وۄنۍ زِندٕ؟ تھاوان ہے چھُ، تھاوان چھُ۔ مگر یِتھَے کَرٕ بہٕ عرض، مےٚ چھُنہٕ اَتھ پیشَس سۭتۍ ما چھُ مےٚ مرثی ہِنٛدِس کانٛہہ تعلُق، مگر بہٕ چھُس ییٚتہِ اَکھ طالب علم ادبُک۔ سٲنۍ وراثت چھِ تبلیغٕچ ییٚتہِ کٔشیٖرِ منٛز گۄڈٕ مرثی ہٕنٛز۔ تمام اصوٗلِ دیٖن، فروع دیٖن، بیٚیہِ باقٕے فن یِم زَن چھِ، یہِ چھُ تِمو تھوٚومُت، تَتھ منٛز چھُکھ تبلیغ کوٚرمُت۔ ییٚمہِ ساتہٕ نہٕ ییٚتہِ اوس موقعہٕ واز پَرنَس واعظ، تِم ٲسۍ تاہ خانہٕ بَناوان، تَتہِ ٲسۍ یِم مرثی ہُم لیکھان، ہُم کَران تیٲری تاہ خانَن منٛز۔ پتہٕ پوٚک۔ مرثین گژھِ کرٕنۍ قدر۔ مرثین منٛز چھُ موعظ، ممبرٕچ کٲم تِمو کوٚر۔ سٲنۍ جدِ امجد سرکار آیت اللہ سید مہدی علیہ الرحمت چھُ مسئلہ غنا یُس زن چھُ، موسیقی پٮ۪ٹھ تِمو رسالہٕ اکھ لیوٗکھمُت۔ ساروی علماء چھِ الگ الگ رسالہٕ لیکھمٕتۍ، یِمو چھُ اکھ رسالہٕ لیوٗکھمُت۔ مےٚ چھُ قۄمس منٛز چھاپ کوٚرمُت۔ سُہ چھُ اجتہٲدی۔ تتھ منٛز چھِ تعریٖف کٔرمٕژ تِمو اتھ کٲشرٮ۪ن مرثین، اتھ عروضس۔ یُس یِمو عروض اتھ بنوو، اتھ چھنہٕ مثالٕے دُنیاہس منٛز بیٚیہِ کُنہِ زبٲنۍ منٛز پنُن عروض۔ برخاست کیٛاہ؟ برخاست کیٛاہ؟ دُمبال برخاست۔ یہِ چھُ عروض، یہِ چھُ عجیٖب کتھ، عجیٖب ادبیات۔ بیٚیہِ پرٛٮ۪تھ چیٖزُک دیٖن، کانٛہہ چیٖز چھُنہٕ اصوٗلِ دیٖن، فروعِ دیٖنُک یُس نہٕ یِمن منٛز آمُت چھُ بیان کرنہٕ۔ جہنم، جنت، پتہٕ یُس زن فزیکلی یِم چیٖز چھِ، تِم تہِ أنۍمٕتۍ یِمن مرثین منٛز۔ پتہٕ تِمن چیٖزن منٛز کوٚر تِتھ پٲٹھۍ کٔرمٕتۍ بیان، تِمو منٛز نیران تبلیغ تہٕ خۄداے سٕنٛز وحدانیت، پتہٕ نیران عزادٲری۔ مضموٗنی دٮ۪ماغ، اتھ کیٛاہ دیٖنس سۭتۍ تعلق چھا؟ یہِ چھُ فزیکلی۔ مگر کمال أمۍ سُنٛد کِتھ پٲٹھۍ چھُ واتناوان یہِ تبلیغ؟ آپراوان، پتہٕ انان کربل۔ مضموٗنہِ گوش، کن، یہِ چھُنہ فزیکلی، یہِ چھُ فزیکلی، اتھ کیٛاہ دیٖنس؟ مضموٗنہِ چشم، بہٕ ما چھُس امیُک زانن وول؟ مےٚ وَن ہٮ۪مہٕ بہٕ مدتھا، یِم وَنن مےٚ کٔژ کٔژ چھِ۔ یِتھے پیٚٹھۍ وٲلۍ، نتہٕ کتہِ پوش ٲسۍ۔ تِمن کِتاب آیہِ لیکھنہٕ، لیکھان تہِ چھِ، کٲم کٔرٕکھ سٮ۪ٹھاہ، خۄدا دِیِنکھ سارنٕے توفیٖق۔ یہِ چھُ بوٚڑ سرمایہِ تہِ وراثت اَسہِ۔ یہِ مۄکلے، مۄکلیو سورُے، پتہٕ چھُنہٕ کِہیٖنۍ تہِ، کِہیٖنۍ چھُنہٕ پتہٕ، کِہیٖنۍ چھُنہٕ پتہٕ۔ مضموٗنی مِزاج، مضموٗنی دِل، بیٚیہِ کم بدل۔ یعنی اگر وٕچھو فنکٲری کیٛاہ چھِ اَتہِ۔ مضموٗنی آہنگٲری۔ ییٚمہِ ساتہٕ پران چھِ حمد نعت، زن چھُ پانہٕ کھار یہِ، بالکل زن کھار۔ سۄ کٲم کٔرمٕژ تجربہٕ، تَمِکۍ تلمیحات أنۍمٕتۍ سٲری اَتھ منٛز۔ بلکہِ وزن تہِ یِہوٚے، یعنی یُس کھارس چھُ آسان سُہ تُلہٕ ترٛاو، وزن تہِ یِہوٚے۔ أتھۍ منٛز پتہٕ واقعہ کربلا۔ یعنی اکھ اکھ مرثی چھےٚ، یہِ گژھِ سۄنہٕ سۭتۍ یی لیکھنہٕ۔ یہِ چھُ ادب، تبلیغ، وراثت، علم، یہِ چھُ باقی تھاوُن۔ یِم اِنکار چھِ اَتھ کران، تِمن چھَنہٕ پتہٕے علمِ ادبٕچ تہِ کیٛاہ گوٚو، اَتھ منٛز کیٛاہ گوٚو۔ علمِ ادب۔ کٲشرٮ۪ن ہٕنٛز مرثی مثالٕے نہٕ یِمن ہٕنٛز، کانٛہہ مثالٕے نہٕ یِمن ہٕنٛز۔ مضموٗنہِ زانو، کوٚٹھ مضموٗنہِ زانو۔ اَسہِ چھُ ناو بوٗزمُت، بہٕ ما چھُس مرثی خوان، چھُس نہٕ بہٕ کِہیٖنۍ تہِ۔ مگر بہٕ ووٚنمو نا، بہٕ چھُس یہِ ادبُک طالبِ علم، یَتھ مےٚ عُمرِ کٲم چھِ کٔرمٕژ تَتھ موضوٗعَس پٮ۪ٹھ، کران چھُس وٕنکیٚنَس تہِ۔ بہرحال، یہِ چھُ علمِ دیٖنَس سۭتۍ، گژھِ آسُن علمِ ادب تہِ سۭتۍ، علمِ دیٖنَس۔ نَتہٕ لَگہِ نہٕ ڈبل پونٛسہٕ، ییٖتِس کالَس نہٕ ادب آسہِ۔ علمِ دیٖن بِلکُل نہٕ کُنے لَگہِ نہٕ، ییٖتِس کالَس نہٕ ادب آسہِ۔ پرٛٮ۪تھ علمَس گژھِ آسُن ادب، علمِ ادب۔ ڈاکٹرَس تہِ گژھِ آسُن علمِ ادب۔ پرٛٮ۪تھ کُنہِ پیشہٕ ورس عٲلمَس گژھِ آسُن علمِ ادب۔ اَتہِ ہیٚکہِ بوٗلِتھ، اَتہِ ہیٚکہِ چٲلِتھ، اَتہِ ہیٚکہِ کلام کٔرِتھ، اَتہِ ہیٚکہِ مطمئن کٔرِتھ بیٚیِس، اَتہِ ہیٚکہِ مناظرٕ کٔرِتھ۔ یہِ چھُ ادبُک طاقت۔ ادب چھُ پرٛٮ۪تھ علمس حٲوی پٮ۪ٹھ، فقہس، اصوٗلس، تفسیٖرس، علمِ کلامس، فلسفس، پرٛٮ۪تھ کُنہِ چھُ علمِ ادب۔ یہِ چھُ سرمایہِ برونٛٹھ کنہِ تۄہہِ، اتھ کٔرۍزیو وۄنۍ لۄکٕٹ چھِ وۄنۍ۔ تُہۍ ہیٚچھِو وۄنۍ۔ یہِ فن ہیٚچھِو۔ یہِ فن ہیٚچھِو۔ وۄستادن نِش گٔژھِو، تیار روٗزِو۔ مگر سۄ نیت تہِ آسٕنۍ تِم زن أسۍ دَپو کٲنٛسہِ پرسہٕ منٛز، تۄہہِ منٛز، یِم زن تُہۍ چھِو وٕنکیٚنَس۔ تۄہہِ چھُو مرحبا، تُہۍ چھِو پانے بیٚہان وۄنۍ، لۄکٹی بیٚہان۔ وۄنۍ دٲیرَس منٛز، مُبارک ٲسِو تۄہہِ، تہٕ مگر مرثی تھٲیِو زِندٕ، مرثی کٔرِو تیار، مرثی ہٕنٛز تعلیٖم، ذٲکِر کٔرِوکھ تیار۔ ییٚتہِ چھِ وٕنہِ تِمو ساتھ تۄہہِ دٔچھِنۍ کھووٕرۍ موجوٗد، ییٚتہِ تہِ بیٚیہِ جایہِ تہِ، یِم تِمن نِش گٔژھِو، حمد و نعتٕچ تعلیٖم کٔرِو، تَتہِ میلیو ادب، تَتہِ میلیو معنی یِمن الفاظن ہُنٛد۔ یہِ چھُ تھاوُن، یہِ چھُ تھاوُن۔ یِہوٚے پیغام چھُ میون۔ اگر نہٕ کٔرِو، تَمیُک معنی گوٚو، اَسہِ چھَنہٕ یہِ وراثت۔ یَس نہٕ وراثت آسہِ، سُہ کیٛاہ چھُ؟ وانٛگٕج وٲے۔ تَتھ چھُ گژھان وراثت۔ یہِ چھِ بٔڑ وراثت۔ اَمے سۭتۍ چھُ زِندٕ سورُے آمر بالمعروف نہی عن المنکر تہٕ اسلام۔ مجموعی طور وَنوس عزادٲری، عزادٲری ہُنٛد اکھ قٕسم چھُ یِہوٚے عزادٲری۔ امام حسین۔ مےٚ کوٚر عرض، امام زین العابدین علیہ الصلوۃ والسلام ٲسۍ کربلا پانہٕ، أسیٖر تہِ ٲسۍ پانہٕ، تورٕ تہِ آے، تورٕ تہِ آے۔ رٮ۪وایتَس منٛز چھُ پیغام بوٗز اَسہِ یِہُنٛد، الحمدللہ رب العالمین۔ تَتھ پٮ۪ٹھ دِیِن اَسہِ توفیٖق، أسۍ کَرو عمل، انشاءاللہ۔ محفوٗظ تھٲینو اظہر بلا۔ لیوٚکھمُت چھُکھ، بکا علی ابیہ 40 سنہ۔ تِم روٗدۍ کربلا پتہٕ 40 ؤرین زِندٕ۔ مگر یِمن 40 ؤرین راتس تہٕ دۄہس اوس بابہٕ صٲبس مدد۔ حسین۔ آب ٲسِکھ اَنان، ییٚمہِ ساتہٕ ترٛیش ٲسٕکھ آسان چیٚنۍ، آب ٲسِکھ اَنان، نظر ٲسۍ کران آبَس کُن، اوٚش اوس گژھان جٲری۔ فرماوان ٲسۍ، قتل ابن رسول اللہ، قتل ابن رسول اللہ عطشانا۔ واے۔ رسول اللہ سُنٛد فرزند آو بالمِ تشنہٕ شہیٖد کرنہٕ۔ بالمِ تشنہٕ شہیٖد کرنہٕ۔ غذا ٲسۍ اَنان، برٛونٛہہ کُن تہٕ وَدان ٲسۍ، فرماوان ٲسۍ، آہ واویلا۔ رسول اللہ سُنٛد فرزند آو یعنی گُرسنہٕ شہیٖد کرنہٕ۔ نہ تُلان تھپھ ودنس دۄہس، نہ راتس۔ یپٲرۍ ژھۄٹھ کربلہُک، سُہ چھُنہٕ ژوٚلمُت اِمامس زانٛہہ۔ اِمامس ژوٚلمُت چھُنہٕ سُہ زانٛہہ۔ ییٚتہِ وَنیوکھ نا تۄہہِ، مےٚ ؤنِو بٮ۪مارِ کربلا۔ ؤنِو نا بٮ۪مارِ کربلا۔ اوس نا بٮ۪مار، أسۍ چھِ کربلُک بٮ۪مار۔ پتہٕ زن ٲسۍ نہٕ تِم بٮ۪مار۔ أسۍ چھِ ونان، مگر أسۍ ونان کہِ اوس نا کربلا سُہ بٮ۪مار۔ دپان نہ، تِم ؤنۍ زِ نہٕ بٮ۪مارِ کربلا۔ کیٛاہ؟ أسۍ کیٛاہ ونو؟ مگر مدیٖنس منٛز چھُنہ تِہنٛز سیٖرت لیٖچھمٕژ علماہو، یُس ژھۄکھ اوس زَمیُک۔ ژھۄکھ چھُنہ روزان داجُک، حالاتن ہُنٛد، مُصیٖبتن ہُنٛد۔ سُہ روٗد امام زین العابدینس برابر وفاتس تام۔ بوٗزتو روایت، روایت أتھی ترٛاوو مجلس۔ عزادارانِ حسین۔ أسۍ ونو ہمیشہِ الہی، بحقِ بیمارِ کربلا، اسہِ بیمارن بخش شفا، سارنٕے بیمارن بخش شفا۔ التماس کرونٮ۪ن بیمارن بخش شفا۔ ییٚلہِ وَتہِ ٲسۍ پَکان، وٕچھان ٲسۍ تھوٚد نہٕ حض کٲنٛسہِ اَتھَس۔ یکدم ٲسۍ پَتھر ٲسۍ بیٚہان یِتھ پٲٹھۍ، نظر ٲسۍ کَران اَتھ، ٲسۍ وَدان۔ پٮ۪وان اوسُکھ یاد، بابہٕ صٲب تَتھ تھٔدِس نیزَس پٮ۪ٹھ۔ یِتھ نیزَس پٮ۪ٹھ کیٛاہ اوس؟ یِتھسٕے نیزَس پٮ۪ٹھ اوس بابہٕ صٲب سر سوار۔ ییٚمہِ ساتہٕ قصٲیی اوس آسان کٲم کران دُکانَس پٮ۪ٹھ بازرَس منٛز، اَپٲرۍ ییٚمہِ ساتہٕ امام عالی مقام اوس پَکان تہٕ وَدان اوس، اوسُس پٮ۪وان یاد شِمرٕنۍ سراغ، آ، شِمرٕنۍ سراغ۔ جزاکم اللہ، جزاکم اللہ۔ ییٚلہِ حالات ٲسۍ یِمے، حضرت جابر بن عبداللہ انصاری رضی اللہ عنہ، سُہ اوٚن ناد دِتھ حضرت فاطمہ بنت الحسین۔ تٔمۍ کٔر سلام، غلامس کیٛاہ حُکم چھُ؟ دوٚپنس، ژےٚ چھے پتہ اَسہِ کیٛاہ گوٚو کربلاہس منٛز؟ اَسہِ ما روٗد ییٚمِس ورٲے وۄنۍ کانٛہہ؟ یہِ چھُنہٕ تھپھٕے تُلان دۄہس تہٕ راتس کربلاہس ودنس۔ أمِس دَپتہٕ رژھِ ہنا کرِ آرام، تِکیٛازِ یہِ چھُ وُنہِ بٮ۪مارٕے۔ یہِ چھُ دَپان بٮ۪مارِ کربلا۔ یہِ چھُ زَن وُنہِ بٮ۪مارٕے۔ اگر یہِ مَرِ، اَسہِ کُس چھُ وۄنۍ؟ یہِ مَرِ، اَسہِ کُس چھُ وۄنۍ؟ اَسہِ وَنیوس، سون چھُنہٕ مانان۔ وۄنۍ چھُکھ ژٕ بُزرگ، ژےٚ چھی وَنان یہِ چیٚچہِ بابہٕ۔ ژےٚ چھی وَنان چیٚچہِ بابہٕ۔ ژٕ گژھ تہٕ عرض کر۔ دوٚپُن، بہٕ چھُس غلام، بہٕ کرٕ عرض۔ گٔے امام عالی مقامس، عرض کوٚرُن یِتھَے پٲٹھۍ، حضرت، یتھ خاندانس منٛز ما روٗد اسہِ تُہنٛدٮ۪ن دوستدارن تہٕ تُہنٛدٮ۪ن اہلِ بیتن تۄہہِ ورٲے بیٚیہِ کانٛہہ؟ تُہۍ چھِو زیادٕ کربلا، کربلا، کربلا کران، ودان تہٕ ٲخٕر تُہۍ چھِو بٮ۪مار، تُہۍ چھِو وُنہِ یعنی کربلُک ژھۄکھ یِتھَے پٲٹھۍ، اگر تُہۍ قضا کٔرِو، اہلِ بیت کوٚت گژھن، أسۍ کوٚت گژھو؟ پیغمبر خدا سٕنٛدِس گرس کیٛاہ گژھِ؟ رژھِ ہنا کر تہٕ آرام۔ ییٚمہِ ساتہٕ یہِ ووٚن مےٚ کٲشرٮ۪ن لفظن منٛز تۄہہِ، ییٚمہِ ساتہٕ یہِ عرض داشت کٔر أمۍ امامن، امامس آو اَمہِ ساتہٕ بُکہٕ ودُن۔ امامس آو بُکہٕ آس ودُن۔ یا جابر، یا جابر، ژےٚ ما وُچھُتھ کربلا؟ کربلا وُچھ مےٚ، کربلا وُچھ مےٚ۔ مےٚ وُچھ کربلا، مےٚ وُچھ کربلا۔ مےٚ برونٛٹھ گٔیاے 18 جوان بنی ہاشمہٕ ہٕنٛدۍ مارنہٕ، بابہٕ میون مارنہٕ۔ سرس نٲزس کرنہٕ تس تہٕ ہُمن پھۄپھایم أسیٖر کرنہٕ۔ خۄداے سُنٛد قسم، قسم چھُم خۄداے سُنٛد، ییٚلہِ مےٚ یاد چھُ پٮ۪وان کربلا، الا وخنقتنی العبرات، مےٚ چھُ باتھ گۄگُل بیٚہوان۔ ییٚلہِ مےٚ کربلا پٮ۪وان یاد، مےٚ چھُ باتھ گۄگُل بیٚہوان۔ دوٚپنَس، یا جابر، بہٕ مانے نہٕ۔ یہِ وَدُن ترٛاوٕ نہٕ بہٕ، ماتم ترٛاوٕ نہٕ بہٕ تیٖتِس کالس، ییٖتِس کالس بابس سۭتۍ مُلاقات کرٕ۔ تَمہِ دۄہ بَلہٕ بہٕ، تَمہِ دۄہ بَلہٕ۔ عزادارانِ حسین، تَمہِ دۄہ بَلہٕ بہٕ۔ کیٛازِ کربلا چھُنہٕ پانے وُچھمُت۔ کربلُک ماردات وُچھُن، ماردار تہِ وٕچھُن، نار تہِ وٕچھُن۔ بہٕ ترٛاوٕ أتھی، أتھی ترٛاوٕ مجلس۔ سورُے وٕچھُن۔ عزادارانِ حسین، عزادارانِ حسین خیمن دِتُکھ نار۔ شہادت پتہٕ جناب زینب کبریٰ علیہ السلام آیہِ معصومس، اسہِ کیٛاہ چھُ حُکُم؟ تِکیٛازِ وارٕ تھٲیزیو یاد، یہِ چھُ امام حسینن تمہِ ساتہٕ تہِ فرمومُت جناب زینبس، یہِ چھُ مےٚ پتہٕ اُمتُک ژوٗرِم امام، یہِ چھُ واجب الاطاعت، واجب چھُ أمۍ سُنٛد اطاعت کرُن۔ زٕ حُکُم چھِ امام۔ توے آیہِ پرٛژھنہٕ۔ نتہٕ چھِ پانہٕ سُہ زانان۔ محدثہ، جناب زینب چھا کم عالم؟ محدثہ، فقیہہ، سبحان اللہ۔ مگر یہِ چھِ امام عالی مقامس تابع۔ میانہِ فرزند، نار لوٚگ پرٛٮ۪تھ طرفہٕ، اسہِ وَن تہٕ أسۍ کیٛاہ کرو؟ أسۍ روزو أتھۍ نارس منٛز، أسۍ دزو سٲری، أسۍ چھِ تیار تَمہِ مۄکھٕ۔ کِنہٕ بچاوٕچ چھِ کانٛہہ صوٗرت؟ بچاوٕچ چھِ کانٛہہ صوٗرت؟ اسلام ما چھُ ہلاکتس کُن نِوان؟ فرمونکھ، علیکن بالفرار، یۄس یپٲرۍ وَتھ یِیو، ژٔلِو، ژٔلِو خیمو منٛزٕ، ژٔلِو خیمو منٛزٕ۔ عزادارانِ حسین راوی دپان، بیوٕ آسہٕ ژلان، خیمہٕ ٲسۍ دزان۔ امام زین العابدین سٕنٛدِس خیمس تہِ آو نار دِنہٕ۔ تِم ٲسۍ رویہِ مُبارک زٔمیٖنس سۭتۍ دِتھ۔ عزادارانِ حسین، عزادارانِ حسین۔ دپان سارے بیٖبہٕ ژلہِ، اکھ قد آور بیٖب ٲس یِتھے پٲٹھۍ، تس اوس دامنس لوٚگمُت نار۔ سۄ ٲس اژان اتھ خیمس منٛز، یتھ منٛز امام ٲسۍ، گرا ٲس نیران۔ مےٚ دوٚپ پننہِ جایہِ، سبحان اللہ، کوتاہ چھُ أمِس مالِ دُنیاہُک طمع۔ یہِ چھُ یژھان سُہ کڑُن اَتہِ تہٕ بچاوُن، باقٕے نہٕ فِکرا کینٛہہ کیٛاہ گوٚو۔ تہٕ مےٚ کوٚر جُرأت، مےٚ ووٚنُس، اے خاتوٗن، اَتہِ کیٛاہ چھی؟ اَتہِ کیٛاہ چھی؟ ژٕ کیٛازِ نہٕ وٕنکیٚس پَنُن بچاو ژھانٛڈان تہٕ ژَلان ژٕ ییٚمہِ نارٕ نِش؟ روزکھ محفوٗظ۔ دَپان، اَمہِ دوٚپ نہٕ، بہٕ چھَس زینب کبریٰ۔ مےٚ نہ چھُنہٕ مالِ دُنیا، مےٚ چھُنہٕ مالِ دُنیا اَتہِ کِہیٖنۍ تہِ، مگر مےٚ چھُ مالِ دیٖن، دیٖنُک مال، اِسلامُک مال، امانت خۄدایا تہٕ رسوٗل سُنٛد۔ همی‌ترسم که آتش بفروزد۔ بہٕ چھُسن بچاوان یِہوٚے امانت۔ زین العابدین چھُسن بچاوان۔ یہِ چھُم بچاوُن۔ همی‌ترسم، کھوژان چھُس، که آتش برفروزد۔ خبر اور تہِ ما اَتہِ یِوان نارٕ ژَٹھ۔ أمِس ما زالہِ۔ میان خیمه‌ام بیمارم بسوزد۔ عزادارانِ حسین، بہٕ چھُس دَپان، اگر اور نار ژاو، میون بیمارِ کربلا تہِ دَزِ أتھۍ سۭتۍ۔ بچاو چھُس کران، بچاو چھُس کران، بچاو چھُس ییٚلہِ گُنٛڈ ہاس۔ واہ، واہ، واہ۔ کیٛاہ جناب زینب کبریٰ سلام اللہ علیہا۔ مےٚ ترٛنا پننہِ پننہِ جایہِ جناب زینب سۭتۍ۔ واہ، واہ، واہ۔ ہم تن میون۔ تقبل منا إنك أنت السميع العليم. ربنا وآتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد. صلى الله عليك يا أبا، صلى الله، صلى الله عليك يا ليتنا كنا معكم فنفوز فوزا عظيما. اللهم العن قتلة الحسين وأصحابه. إلهي بحق الحسين وجدي وأبي وأمه وأخيه والأئمة المعصومين من ذريته وبنيه، نجنا من الغم الذي نحن فيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. خداوندا، اسہِ کر توفیق اطاعت و بندگی کرامت، اسہِ کر عفو سیئات، سانٮ۪ن عیوبن کر ستر، توفیق توبہ و انابت کر کرامت، ایمان دائمی کر عطا، از سلب ایمان نجات، حوائج دین دنیا سٲنۍ تھاو روا، عاقبت سون کر محمود، سکرات موت کر آسان، نزول قبر کر آسان، از فشار قبر، از عذاب قبر دِ نجات، سٲری منازل قبر و قیامت کر آسان، با حضرت پیغمبر و اہل بیت اطہار کر محفوظ، یِہٕنٛز شفاعت کر نصیب، از نار جہنم کر آزاد، بہشت کر روزی، حج بیت اللہ، زیارت قبر پیغمبر و سائر معصومین کر روزی، سفر مسافرین کر بے خطر، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا، علماء دین مبین تھاو مؤید منصور۔ الہی رحمت باران کر عطا، بحق تشنگان کربلا۔ یُس اسہِ حال چھُ وٕنکیٚنس، اتھ حالس پٮ۪ٹھ کر تہٕ رحمتِ انصاف۔ سٲنۍ تعزیت دٲری تھاو قبوٗل۔ سالِ آیندُک نوٚم دۄہ کر نصیٖب۔ یِمن منٛز امام حسینٕنۍ تعزیت دٲری برپا کرُن کر نصیٖب۔ شفاعت محمد آل محمد، شفاعت امام حسین علیہ السلام کر اسہِ دُنیاہس منٛز تہِ ٲخرتس منٛز تہِ نصیٖب۔ اموات مومنین کرو غریق بحر رحمت۔ اموات حاضرین، اموات جمیع اقارب احباب کرو غریق بحر رحمت۔ یِمن مجلسن ہٕنٛدۍ مرحوم شرکا کرو غریق بحر رحمت۔ ارواح صاحب نظر کرو غریق بحر رحمت۔ سٲنۍ اسلاف، آبا، امہات، اجداد، جدات، سٲنۍ ارواح نوگذشتگان کرو غریق بحر رحمت۔ سٲنۍ والدہ مرحومہ بوالدینش کرو غریق بحر رحمت۔ سید محمد رضا بوالدینش کرو غریق بحر رحمت۔ آقای والد عموی اجداد کرام فضل اللہ کرو غریق بحر رحمت۔ حضرت خمینی و آقای خویی و جد مرحوم آقای سید مہدی کرو ساکن در اعلی علین۔ مدفونین در مقبرۂ وادی السلام از کربلا تا نجف اشرف و مدفونین در اعتاب مقدسۂ اہل بیت و انبیاء و مرسلین سٲری کرُکھ ساکن در اعلی علین۔ یِمن سارنٕے روح کر پننہِ نام اکرام، بیٚیہِ مجلس ہٕنٛدِ ثوابہٕ سۭتۍ مسرور۔ قبر تِہنٛز کر پُر نور۔ بحرمت الفاتحہ۔